أسۍ چھِ خۄش گژھان، ییٚلہِ سٲنۍ کوٗر یا سون بچہِ بے حیٲیی منٛز، حرام کامٮ۪ن منٛز اول یِوان چھُ۔ سون قوم کیٛازِ چھُ یوٗتاہ پتھ گژھان؟ سٲنِس قومس کیٛازِ چھِ ییٖتیٛاہ زیادٕ وبا یِوان؟ وجہ چھُ یِہوٚے کہِ اَسہِ چھِ پنٕنۍ رول ماڈل غلط چُنمٕتۍ۔ آز کل اگر سٲنِس بچس پرٛژھان چھِ، "ژٕ کیٛاہ چھُکھ یژھان بنُن؟" یا وَنہِ سُہ ایٚکٹر، نتہٕ وَنہِ سُہ ماڈل، نتہٕ وَنہِ سُہ وِلاگر، نتہٕ وَنہِ سُہ سِنگر یا بدل کانٛہہ فضوٗلیات۔ کیٛازِ سٲنِس بچس چھِ خۄدایَن عقل دِژمٕژ۔ سُہ چھُ وٕچھان سٲنِس سماجس منٛز کتھ چیٖزس چھِ ساروی کھۄتہٕ زیادٕ تھزر تہٕ بجر میلان، سُہ چھُ گژھان تُکنُے۔ أسۍ چھِ یِمن فضوٗلیاتن محبت دِوان، أسۍ چھِ یِمن فضوٗلیاتن توجہ دِوان۔ اَمہِ موٗجوٗبن چھِ سٲنۍ بچہِ تہِ وۄتھان، تِم چھِ گژھان یِمنٕے چیٖزن کُن۔ یوٗتاہ توجہ أسۍ یِمن فضوٗلیاتن دِوان چھِ، اگر یوٗتاہ توجہ اَسہِ دیٖنس دیُتمُت آسہِ ہا، حتمن سون بچہِ تہِ وَنہِ ہا کہِ مےٚ چھِ دیٖندار بنُن۔ بے شک، یِم فضوٗلیات وٕنکیٚنس سٲنِس معاشرس منٛز وۄپدان چھِ، اَمِکۍ ذِمہٕ دار چھِ أسۍ۔ یوٗتاہ گژھنہٕ پتن، یہِ سٔہلاب چھُ واریاہ لۄکُٹ چیٖز، کانٛہہ تہِ بلاے ہیٚکہِ خۄداے سٕنٛدِ طرفہٕ اَسہِ خٲطرٕ یِتھ۔